کٔرِتھ تتھ تھزرس نظر، کٔرِتھ تتھ بہٕ چھُس ونان معراجِ نبی، مگر کیٛاہ کرٕ؟ اتہِ چھُم یِوان معراج أمِس پیروکار سٕنٛدِ درٛیٚکھ اَتھِ۔ وۄنۍ چھِ سٲری چرخی دم ہاران، دم پھُٹۍ گٔے۔ معراجِ نبی وٕچھِتھ ییٚتہِ گوٚو کائنات دم پھُٹۍ۔ أمِس بُزرگہٕ سُنٛد معراج وٕچھِتھ۔ ہُتہِ طاقت خدا، ییٚتہِ طاقت خدا۔ ہُتہِ توکل خدایس پٮ۪ٹھ، ییٚتہِ توکل خدایس پٮ۪ٹھ۔ ونن وٲلۍ ٲسۍ دپان، 2 دۄہ نیرنس، 12 دۄہن منٛز اوٚنُن انقلاب۔ اسلامُک سر کوٚرُن بُلند، شیعیتُک سر کوٚرُن بُلند۔ اتھ چھِ ونان معجزٕ۔ اَمیُک معجزٕ چھُ یِہوٚے، خدایا شفیع زہرا مرضیہ۔ رہبر تھاوُن از ہر بلا محفوظ۔ ایران کٮ۪ن مومنن، تِہنٛدِس جانس، مالس، اہل و عیالس، عصمتس کر حفاظت۔ سٲرۍ چرخی ہارن دم، سٲرۍ چرخی۔ کٔرِتھ تتھ تھزرس نظر، کٔرِتھ تتھ یہِ چھُ عظمت جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یُتھ تھزر بخشُس پروردگارن، پرواز کرن وٲلۍ گٔے دم پھُٹۍ۔ کیٛاہ وٕچھِتھ؟ پرواز رسول اللہ۔ کٔرِتھ تتھ تھزرس نظر۔ یہِ تھزر کوتاہ اوس؟ ؤنِو نِشست، یہِ چھُ کرٛیکہِ برابر، نتہٕ چھُ آسان نِشست نرم۔ یتھ چھِ کرٛیک نرم، مگر نِشست چھُ آسمان۔ تۄہہِ منٛز کٔمۍ پیوٚو وٕچھمُت کبوٗتر وُڈو کران؟ تی چھُ کرُن تۄہہِ۔ تیُتھ کھوٚت حضرت عالم والا، عالم۔ تۄہہِ نے کوٚروٕ نہٕ ساروٕے پرواز، اَڑوٕے کوٚروٕ۔ تَلے یہِ نٲرۍ ترٛٲوۍ یَلہٕ۔ تیُتھ کھوٚت حضرت عالم والا، عالم۔ یِمن نرٮ۪ن کٔرنو رٲچھ حضرت زہرا۔ یِمن دہانن تھٲینو پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش محفوٗظ۔ تیُتھ کھوٚت حضرت عالمہِ، تیوٗت کوٚر پرواز ٹٲٹھۍ نبیَن۔ کوتاہ؟ اَڑِ وَتے جبرائیلس پرو بالا ہا، تھوٚک پرو۔ کوتر رچھان۔ نہ، مصنف تتہِ کُے۔ أمۍ چھُ تِہُنٛد پرواز۔ ییٚلہِ یِم تھزرس چھِ کھسان، پتہٕ کِتھ کٔنۍ چھِ واپس؟ یہِ چھُ وزن تہِ تَمے آیہِ۔ تیُتھ کھوٚت حضرت عالمہِ، تیوٗت کھوٚت تھوٚد، اَڑٕ وتے، برابر نہٕ کینٛہہ، اَڑٕ وتے جبرائیلس تھوٚک پرُ بالا۔ جبرائیل چھُ سۭتی۔ کتہِ پٮ۪ٹھ؟ خانہ کعبہ پٮ۪ٹھ مسجد اقصیٰ، مسجد اقصیٰ پٮ۪ٹھ عرش عظیمس۔ وۄنۍ ییٚلہِ سۭتۍ سۭتۍ چھُ، اکھ مقامہ آو، عرض کوٚرُن، یا رسول اللہ، میون جُرِسڈِکشن حض مۄکلیو، اور نہ حض ہٮ۪کہٕ نہٕ بہٕ پرواز کٔرِتھ، یہِ حض چھُ خالقن تۄہے عنایت کوٚرمُت۔ جبرائیل سُنٛد وَنُن، یہِ چھُ اعتراف واریاہس۔ کتھ کتھ؟ اکھ چھُ اعتراف، ییٚلہِ خۄدایَن فرموو، "إني جاعل في الأرض خليفة"، مےٚ چھُ زٔمیٖن پٮ۪ٹھ خلیفہٕ سوزُن پنُن۔ یِمو ملائکو کوٚرُس اعتراض، ژٕ بناوہن نہٕ سُہ خلیفہٕ پنُن، نُمایندٕ پنُن، جانشین پنُن، یُس زٔمیٖن پٮ۪ٹھ کیٛاہ کرِ؟ فساد کرِ، قتل کرِ۔ خۄدایَن دیُتُکھ جواب، "إني أعلم ما لا تعلمون"، یہِ بہٕ زانان چھُس، تہِ چھِو نہٕ تُہۍ زانان۔ آز وۄنۍ ییٚلہِ پرواز کوٚر رسول اللہن، اپٲرۍ چھُنہٕ جبرائیل ہٮ۪کان پروازٕے کٔرِتھ۔ گویا جواب، اے ملائکو، وٕچھان چھُوا، ییٚتٮ۪تھ جبرائیل سُنٛد پرواز ختم چھُ گژھان، تتٮ۪تھ چھُ میٲنِس نُمایندٕ سُنٛد پرواز آغاز گژھان۔ اتھ جبرائیل سٕنٛدِس ٹھہرنس چھِ أکۍ فارسی شٲعرن لفظ دِتمٕتۍ۔ یِم لفظ ونہٕ بہٕ تۄہہِ۔ کیٛاہ چھُن ووٚنمُت؟ فرمان، گر اگر یک سرِ موی، مس پیٚتِس برابر، پیٚتِس۔ گر یک سرِ موی، اگر مس پیٚتِس برابر، برتر روم، یا رسول اللہ، بہٕ برونٛہہ پکہٕ، نورِ تجلی بسوزد پرم، یہِ نوٗر ترٛایہِ میانٮ۪ن پرن زٲلِتھ، یہِ چھُنہٕ یہِ طاقت۔ اللهم صل على محمد وآل محمد۔ اما یہِ چھِ عظمت رسول اللہ۔ یہِ جبرائیل ٹھہریو۔ تیُتھ کھوٚت حضرت عالمہِ بالا، اَڑٕ وتے شہپرس تھوٚک پرُ بالا۔ جبرائیل ہیوٚک نہٕ کھٔتِتھ، وۄنۍ درٛاو رسولِ خدا۔ تۄہہِ پرٛژھٕ بہٕ، تنہا درٛاوا؟ تنہا درٛاوا؟ اگر تنہا وۄنۍ ونہٕ، یہِ مۄکلیو مضموٗن أتھی، أمِس چھُ ونُن قفس۔ تِکیٛازِ اَتہِ چھَس ضروٗری یہِ کَتھ وَنٕنۍ، کُند ہم جنس با ہم جنس پرواز، ہم فکر چھُ ہم فکرس سۭتۍ پکان، ہم خیال چھُ ہم خیالس سۭتۍ پکان۔ کبوتر با کبوتر، کبوتر پکان کبوترس سۭتۍ، باز با باز، باز پکان۔ اگر یہِ وۄنۍ عالمُک پیغمبر درٛاو تنہا، مضموٗنہِ قفس مۄکلیو، أمۍ کیٛاہ ووٚن؟ دوٚپُن، ییٚتٮ۪تھ نہٕ جبرائیلن ہیٚچ ہمرٲہی کٔرِتھ، تتٮ۪تھ کٔمۍ کٔر ہمرٲہی؟ وۄنۍ ہٮ۪کا؟ چھا کٲنٛسہِ مُشکِلات؟ چھا کٲنٛسہِ حاجتہ؟ دوٚپُن، اما شاہ، اے مولا، دمساز ہر جا ہم نشین تس بوز۔ اما حضرت علی علیہ السلام سۭتۍ سۭتۍ عالمہٕ کِس پیغمبرس۔ اما شاہ علی مولا مشکل کشا، دمساز ہر جا ہم نشین تس بوز۔ چھُ یی، نتہٕ چھُنہٕ ہم نشیٖن پوٗرٕ انصاف کران۔ ہم نشیٖن کیٛاہ گٔے؟ أکے یِم زٕ، ییٚمِس چھُ یہِ ہم نشیٖن، ییٚمِس چھُ اکھ أکِس سۭتۍ یِم بِہِتھ۔ مولا امیر المومنین چھُنہٕ ہم نشیٖنٕے یوت، یہِ چھُ کُنہِ ساتن ہمسر تہِ، کُنہِ ساتن نفسِ رسول تہِ، کُنہِ ساتن سرور تہِ، کُنہِ ساتن افسر تہِ۔ دوٚپنس، شۄنٛگ میٲنِس بسترس پٮ۪ٹھ، بنیو ہمسر۔ دوٚپنس، وَلہٕ ژادرِ تل، بنیو ہم نشیٖن۔ دوٚپنس، وَلہٕ نمازس منٛز، بنیو نفسِ رسول۔ دوٚپنس، گژھ دوشن پٮ۪ٹھ سوار، بنیو افسر۔ پتہٕ ییٚلہِ نہٕ ؤتھِتھ سٲری، ہم نشیٖنی تہِ، ہمسری تہِ، افسری تہِ، ییٚلہِ نہٕ ؤتھِتھ غدیرس منٛز، دپان، فمن کنت مولاه۔ نہ روٗد ہم نشیٖنی، نہ روٗد ہمسری، نہ روٗد افسری، نہ روٗد نفسِ رسولی، سورُے آو مولا، مولا۔ یس بہٕ مولا، تس مولا علی، مولا، مولا۔ علی، علی۔ علی، علی۔ علی، علی۔ علی، علی۔ علی، علی۔ علی، علی۔ صلوات پر۔ شانِ حیدری قرار آواز بلند صلوات۔ خدایا، شفیع المشکل کشا، سٲنۍ مشکلات کر آسان۔ بس سکت ہی چھنہٕ۔ زانہِ حضرت زہرا تۄہہِ وٕچھِتھ آیہِ زن ہٮ۪کتھ۔ یِہوٚے ہٮ۪کتھ یِن ہمیشہِ، تاکہِ یتھ ریتس کرو خدمت۔ آ، أتھی کوٚر مےٚ دارن، یہِ چھُ تۄہہِ بیٚیہِ وَنُن۔ تِکیٛازِ اکھ جاے چھَنہٕ مےٚ وَننَے، بہٕ چھُس تۄہے پرٛاران۔ دوٚپُن، اما شاہ، بہٕ دِمہٕ اِشارٕ، سُہ پوٚتُر مول دمسال ہر جا، ہم نشین تس گوٚو۔ دوبارٕ کرو برابر، نتہٕ اوس مےٚ أتھی درمیان۔ دوبارٕ کرو برابر۔ اوسُس نہٕ تس ہیوٗ نیکُتر غمخارو جورا۔ تِمن دۄن باتن کُنُے ظٲہِر، پرٛٲرۍ زِ نموٗدارو زٕ مٔرۍ نموٗدار۔ دوٚپنَس، عرشہِ پکو سۭتۍ سۭتۍ، کربلا تہِ پکو سۭتۍ سۭتۍ۔ بہٕ وَدٕ حسینَس، ژٕ وَدٕ حضرت عباس۔ بہٕ وَدٕ پوٚترو، ژٕ تہِ وَدَکھ حسین میٛانیو۔ گاہے رَٹے بہٕ تھَر، گاہے رَٹ ژٕ مےٚ تھَر۔ عرشس واتنہٕ یِکوَٹے تہٕ کربلا واتن نہٕ۔ ہے، ہے۔ اُمہِ سلمہ وٕچھان خواب۔ شیعہ سُنی کِتابن منٛز درج۔ خوابس منٛز وٕچھُن رسول خدا۔ یُس عرش کھوٚت نالے لٲگِتھ، سُہ آمُت کربلا ننوورٕے۔ سُہ آمُت کربلا وَڑٕ ڈُلٕے۔ گریبان یَلَے۔ خاک مٔلِتھ رسول اللہ۔ اَسہِ چھا یِم دوس وَنان، تُہۍ کیٛاہ چھِو خاک مَلان؟ مَلو نا۔ اُمہِ سلمہ چھَس وَنان، یا رسول اللہ، یہِ کیٛاہ چھُے بنیومُت؟ ییٚمہِ حالہٕ چھُ ووٚنمُت۔ حسین ووٚنُکھ۔ میون حسین ووٚنُکھ۔ مرنٕچ ترٛیش تہِ دِژہَس نہٕ۔ یا رسول اللہ، گرد چھے؟ دوٚپنَس، یہِ چھِ کربلہٕچ گرد۔ رسول اللہ گرد، گرد۔ کتہِ چھِ جناب زینب؟ وۄنۍ کیٛاہ؟ وۄنۍ کیٛاہ؟ کتہِ چھِ؟ شام کُن چھِ پکان۔ تِکیٛازِ روایت چھِ دپان، 18مہِ درٛاے، دپان، وۄنۍ ہاوو تۄہہِ گٹہٕ گاش۔ وۄنۍ نِمو شام۔ ییٚلہِ جناب زینبس شامس آو، دوٚپُن، بہٕ کتہِ ژھانڈٕ عباس با۔ یا حسین، یا حسین، یا حسین۔ یہِ چھُ 50 ؤرین منٛز گۄڈٕنیُک محرم۔ جناب زینبُن روضہٕ چھُ خٲلی۔ نہ چھُ تتہِ کانٛہہ عزادارا، نہ چھُ تتہِ کانٛہہ زوارا۔ جناب زینبس ؤنِو، کٔرِتھ اسیٖر بیٖبہٕ خواجہ کوٗچن، کٔرِتھ اسیٖر بیٖبہٕ۔ رد کرن جناب زینب، بِہِو، بِہِو۔ تُہۍ ٲسِو نہٕ ہوٚکھُے تھوٚد وۄتھان کینٛہہ۔ مےٚ چھےٚ پتہ آز کیٛازِ چھِو تُہۍ وۄتھان تھوٚد ہوٚکھُے۔ اَتھ گژھِ اوٚش آسُن، اَتھ گژھِ ماتم آسُن۔ وَنان بابا شام چہِ وَتہٕ زانَے عباس بایو۔ شامَے دوٗر چھُ بیٚنہِ۔ بٮ۪مار یُس اوس، کیٛاہ کوٚرُکھ ژوٗرمِس اِمامَس؟ بہٕ وُچھٕ کُس کُس جوان وَتہِ، کُس کُس جوان کَرِ ماتم۔ ہِروُکھ بٮ۪مار بَر شہرن، ہِروُکھ بٮ۪مار۔ یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین۔ پُشتس سۭتۍ۔ اوٗنٹہٕ سٕنٛدِس پُشتس سۭتۍ۔ أتھی اوس کران آز گژھان صدا۔ ہاے جج بابو۔